دوٚپمَے میٛانہِ گوٚبرا، دوٚپمَے 5 ؤری گٔے۔ ژٕ وٕچھ، شُکُر کر تَس اللہ تعالیٰ ہَس کُن، ییٚمۍ ژٕ ٹھیٖک کوٚرنَکھ، ییٚمۍ ژےٚ نٔو زِندگٲنی دِژنَے۔ شُکُر چھَس کران تَس اللہ تعالیٰ ہَس دۄہَے زِ تٔمۍ سُدھورنو میون یہِ خانٛدار، میون نیٚچوٗ۔ ژٕ ہا پیٚیوکھ بٮ۪مار، بوٚڑ بارٕ دود ہا اوسُے۔ شُکُر کر تَس اللہ تعالیٰ ہَس کُن، بوٗزتھا؟ دوٚپمَے، تُل کر آرام، ٹھیٖک چھا؟ بیٚیہِ ؤتھۍ زِ صُبحٲے سُلے، بوٗزتھٕ؟ تُل، تُل، کر آرام۔ وٕنہِ چھِ سُلُے پہمتھ تہٕ مگر ژٕ کر آرام، بوٗزتھٕ؟ بیٚیہِ ؤتھۍ زِ صُبحٲے سُلے تہٕ نٮ۪مازِ سجدٕ دیٖزِ۔ اللہ تعالیٰ ہَس کُن کر شُکُر، نٔو زِندگٲنی دِژنَے۔ بہٕ چھَس دَپان، کَمو اَتھو کَرٕ بہٕ تٔمۍ سُنٛد شُکُر ادا۔ اَدٕ کیٛاہ موجی، پوٚز ہے چھَکھ ژٕ وَنان۔ ژٕ وٕچھ، بہٕ کوٗتاہ بٮ۪مار اوسُس۔ شُکر ہے چھُ تٔسۍ اللہ تعالیٰ ہَس کُن۔ بہٕ اوسُس یِہوٚے نافرمان اولادٕے۔ نہ اوسُس بہٕ تُہُنٛد زانٛہہ مانان، نہ اوسُس بہٕ زانٛہہ گَریُک سونٛچان۔ مےٚ تہِ نَے اوس نہٕ زٕہٕنۍ تہِ یہِ خیالَس منٛز یِوان زِ گَرٕچ ذِمہٕ دٲری چھِ پَگاہ مے تُلٕنۍ۔ ژٕ ٲسٕکھ مۄزدوٗرۍ کیٛاہ کران پانہٕ؟ باب نَے اوس نہٕ کِہیٖنۍ کران۔ باب صٲب ہَے اوس صرف آسان شراب چٮ۪وان، زار گِنٛدان تہٕ ہاران سٲلِم پونٛسہٕ تٔتھۍ زارَس منٛز۔ مگر پَتہٕ ییٚلہِ بہٕ بٮ۪مار پیوٚوُس، مےٚ تہِ ہَے آے موجی عقل۔ تُلہِ کینٛہہ نَے چھُنہٕ، اِنشاء اللہ ہَے گژھِ وۄنۍ سٲلِم ٹھیٖک۔ یِمَن 5 ؤرِیَن ہَے تُل اَسہِ واریاہ سفر، مگر اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ ہیوٚت اَسہِ نوٚو گَرٕ تہِ۔ مہ ہےٚ موجی ٹٮ۪نشَن، نیر، نیر کَرِ پانَس تہِ آلو۔ باب آسہِ یورٕ پَکان، تٔمِس تہِ دِ بَتہٕ پھوٚل تہٕ پَتہٕ کَر ژٕ تہِ آرام۔ نیر رۄبَس حوالہٕ۔ واے میٛانہِ خۄدا صٲبا، پٔزی کوٗتاہ سفر تُل اَسہِ۔ آز تامَتھ کوٗت سفر چھُ اَسہِ تُلمُت۔ مگر بہٕ اوسُس نافرمان، مگر وۄنۍ سُدھروتھن ژےٚ میون مول تہِ، بہٕ تہِ سُدھورتھَس۔ سٲلِم حالات گٔے گَرِچ ٹھیٖک۔ موج تہِ چھِ وۄنۍ گَرسٕے منٛز رَنان سیُن بَتہٕ۔ باب صٲب چھُ توتہِ کامہِ گژھان۔ تٔمۍ لٲج بیٚیہِ کاربار لوگُن بیٚیہِ کَرُن۔ شُکُر چھُ چانہِ ذاتہِ کُن میٛانہِ خۄدا صٲبا۔ مےٚ باسان وۄنۍ پَزِ مےٚ آرام کَرُن۔ بہٕ تہِ کَرٕ وۄنۍ آرام، صُبحَس وۄتھو سُلے۔ ہے یارا، دوٚپمَے، ژےٚ تہِ ہا گوٚوُے واریاہ ٹایم یہِ زار وار گِنٛدنَسٕے۔ دوٚپمَے، 5 ؤری ہا گُزرے، ژٕ تہِ ہا سُدھریووُکھ وۄنۍ۔ اَصٕل نفر ہا بَنیووُکھ۔ دٲڑۍ وٲڑۍ، نٮ۪مازا وٮ۪مازا۔ آز ہا چھُ گۄڈو ہیوٚر تھاوان یَزار۔ دوٚپمَے، خٲرٕے چھا؟ ژٕ نَے زانٛہہ اوسُکھ نہٕ پالان یہِ اِسلام وِسلام۔ ژَے شرابا اوسُکھ چٮ۪وان، اَسہِ سۭتۍ اوسُکھ پارٹی کران، موج مستی ہا ٲسۍ کران۔ مٔشرٲوِتھ ہا تِم دۄہ تہِ ژےٚ، یادٕے نا روٗدُے نہٕ وۄنۍ کینٛہہ۔ بوٗزتھا، یاران تہِ ہا مۄکلووُتھ، وۄنۍ ہا گوٚوُکھ یِمنٕے شُرٮ۪ن بٲژَن پَتَے۔ بوٗزتھا، نہ چھُکھ یِوان زانٛہہ سَٹہٕ گِنٛدنہِ تہٕ نہ چھُکھ کِہیٖنۍ یِوان۔ بوٗزتھا، وۄنۍ ہا گوٚوُے سٲلِم ژےٚ مٔشِتھ۔ ہتا یارٕ، مےٚ کیٛاہ کوٚرمَے؟ بہٕ ہا چھُس عیال وول نفر، مےٚ ہا چھُم پٔتۍ کِنۍ عیال پالُن۔ تُہۍ ہا چھِو دربٕدٔرۍ۔ بہٕ تہِ ہا اوسُس اَکہِ وقتہٕ یی کران، مگر وۄنۍ ہا آو مےٚ ہوش زِ یہِ پَزِ نہٕ کَرُن کینٛہہ۔ بوٗزتھا، مےٚ ہا چھَم پانَس تہِ مَزٕ یِوان ٹیٚٹھ، مگر کیٛاہ وَنَے ژےٚ بہٕ؟ بہٕ ہا چھُس برداشت کٔرِتھ، تٔمۍ اللہ تعالیٰ ہَن ہا دیُت مےٚ بیٛاکھ اَکھ موقعہٕ۔ بہٕ نا ہٮ۪کہٕ نہٕ یہِ گوٲیِتھ بِلکُل تہِ کِہیٖنۍ۔ اَمے موٗجوٗب ہا چھُس ندامتَس منٛز۔ اچھا، تہٕ تیٚلہِ گوٚو ٹھیٖک۔ اَہَن، سۄ چھے ژےٚ پَنٕنۍ مرضی۔ مگر دوٚپمَے، آز ہا چھی بوٚڑ بارٕ سَٹہٕ۔ اگر ییٚکیٛاہ وٕنی 7 بجہِ پَتھ کُن یِکھ نا، بوٚڑ بارٕ سَٹہٕ ہا چھی۔ ژےٚ ہا چھی بس 500 سیُن لاگُن۔ دوٚپمَے، راتو رات ہا بَنَکھ أمیٖر، راتو رات أمیٖر۔ بیٚیہِ ہا چھے بٔڑ خۄجہِ صٲبٕنۍ پارٹی، یا وٕچھکھ ژٕ تَتہِ کیٛاہ چھِ دِژمٕژ أمۍ فاروق احمدن۔ بوٗزتھا؟ دوٚپمَے، اگر ژےٚ ٹھیٖک باسی، وۄتھ، وۄتھ یِکھا تیٚلہِ مےٚ سۭتۍ؟ ہے، دوٚپمَے، ژٕ نیرکھا ییٚتھَس کِنہٕ نہ؟ بہٕ ہا تُلَے وٕنی تھاپڑ، بہٕ ہا اَنَے یِم دَنٛد چھٲنِتھ۔ مےٚ نا چھُنہٕ ژےٚ سۭتۍ یُن بِلکُل تہِ کِہیٖنۍ۔ ژٕ نیر ییٚتھَس، مےٚ دِ معٲفی مہربٲنی کٔرِتھ۔ چلو، مرضی چھے پَنٕنۍ، بہٕ نیرَے پانَس، بہٕ تہِ لگاوَے سَٹہٕ آز۔ دوٚپمَے، بٔڑ گاڈ نا گٔژھ اَتھ منٛز ترٛاوٕنۍ بِلکُل تہِ کِہیٖنۍ۔ بٔڑ گاڈ ہا چھِ کُنہِ کُنہِ ساتہٕ مِلان چاریا۔ یہِ تھٲیزِ میٛٲنۍ کَتھ یاد۔ آز ہا چھُکھ ژٕ حلہٕ حالُک کماوان، پَتہٕ تہِ کوٗت چھُکھ ژٕ ہٮ۪کان گَرٕ نِتھ، کوٗتاہ چھُکھ کماوان؟ دوٚپمَے، یاد چھِیا تِم دۄہ، یِمَن دۄہَن لَچھِ وٲدۍ رۄپیہِ ٲسۍ کۄلہِ گژھان، لَچھِ وٲدۍ رۄپیہِ ٲسۍ شرابَس کُن گژھان، لَچھِ وٲدۍ رۄپیہِ ٲسۍ أسۍ کماوان۔ تِم دۄہ کر یاد، بوٗزتھا؟ باقٕے چھے پنٕنۍ مرضی، بہٕ نیرے۔ دوٚپمَے، وۄتھٕ، وقتا ووتُے، نیر، نیر، گِنٛد پانس ژٹہٕ، نیر، مہربٲنی کٔرِتھ، مےٚ نِش نا ٲسۍزِ نہٕ دوبارٕ یِوان بِلکُل تہِ کِہیٖنۍ۔ گوٚو ژےٚ ترٛووُتھ سَٹہٕ ترٛاوُن۔ آز کیٛاہ با پَرَے ژےٚ بہٕ اَتھ دٮ۪ماغَس منٛز سۄ پٔٹ۔ ژٕ گوٚژھُکھ وارٕ وارٕ گژھُن اَتھ شرابہٕ کارَس کُن، بیٚیہِ زِناہ کٲری کُن گوٚژھُکھ ژٕ بیٚیہِ گژھُن۔ ژٕ گوٚژھُکھ پنُن گرٕ بار بیٚیہِ ترٛاوُن۔ آز کیٛاہ با چاناوَتھ ژٕ بہٕ شراب بیٚیہِ؟ مےٚ وَنان شیطان، ییٚلہِ بہٕ کٲنٛسہِ یَتھ ذہنَس منٛز اَژان چھُس، تَس چھُس نہٕ بہٕ پَتہٕ نٮ۪بَر نیران بِلکُل تہِ کِہیٖنۍ۔ أمۍ کیٛاہ با پیٛانٲے مےٚ تِم پرٛٲنۍ دۄہ یاد۔ مےٚ چھِ یِہوٚے عجیٖبٕے فیٖل گژھان زَن۔ زَن چھُس بہٕ، مےٚ باسان، زَن روٗدُس نہٕ بہٕ وۄنۍ سُہ اِنسان تہِ بِلکُل تہِ کِہیٖنۍ۔ یِہوٚے دُکھ ہیوٗ چھُ مےٚ زَن۔ مےٚ باسان، اگر نہٕ بہٕ سَٹہٕ وَٹہٕ تہِ گِنٛدٕ کِہیٖنۍ، تَمہِ پَتہٕ تہِ دِمَے بہٕ نظر۔ آز کَرَے بہٕ مُلاقاتا پنٛنٮ۪ن پرٛانٮ۪ن دوستَن سۭتۍ۔ وٕچھو تِم چھا ٹھیٖکھٕے کِنہٕ نہ۔ مےٚ تہِ گوٚو، یَنہٕ پٮ۪ٹھ مےٚ سُہ نِکہٕ بٮ۪مار پیوٚو، تَتہِ پٮ۪ٹھ گوٚو مےٚ واریاہ ٹایم۔ بہٕ تہِ گوٚوُس نہٕ پَتہٕ تِمَن دوستَن یارَن کُن بِلکُل تہِ کِہیٖنۍ۔ مےٚ باسان، بہٕ دِمَے آز نظر تَتہِ۔ چھُنہ صلاح، بہٕ تہِ وۄتھٕ، بہٕ تہِ دِمَے تَتہِ نظر۔ اگر نہٕ سَٹہٕ وَٹہٕ گِنٛدٕ کِہیٖنۍ، شراب تہِ چَمہٕ نہٕ کِہیٖنۍ، مگر تَمہِ پَتہٕ تہِ دِمَے بہٕ تَتہِ نظر۔ واے میانہِ خۄدا صٲبا، آز لوگُن یہِ خانٛدار میون ژیٖرۍ ژیٖرۍ گرٕ یُن۔ پَیی چھَنہٕ کَتہِ چھُ آسان۔ زٕ ژور دۄہ گٔے مےٚ أمِس وٕچھان، یہِ کیٛاہ با چھُ یِوان ژیٖرۍ گرٕ؟ خبر کَتہِ چھُ آسان۔ مےٚ باسان، یہِ ما چھُ زیادٕ پَہمَتھ کٲم کران کُنہِ تہِ جایہِ۔ مےٚ باسان، أمِس چھُ وۄنۍ پایَس پیوٚمُت زِ عیالَس چھُ واتُن ٲخٕر نَتہٕ ٲخٕر۔ وۄنۍ چھےٚ پَے کوٚت گوٚو۔ ہاے میانہِ خۄدا صٲبا، کُس تانٮ۪تھ چھُ دروازَس دِوان ٹھک ٹھک، کُس تانٮ۪تھ دروازٕ پھٕٹراوان۔ مےٚ باسان، بہٕ دِمَے گۄڈٕ نظر، بہٕ وٕچھے کُس چھُ۔ کیٛاہ سا دوٚپمو، ییٖژاہ رَس تہِ ہسا چھُو نا تۄہہِ گژھان؟ خانٛدار ییٚلہِ گرٕ آسہِ نا یِوان، دروازٕ گوٚژھکھ مٕژراوُن، خانٛدارَس گژھن گۄڈٕ کھۄر چھَلٕنۍ، بوٗزوا؟ ژےٚ چھُے نہٕ احساسٕے، ژٕ کۄس خانٛدارِنۍ چھَکھ؟ مےٚ چھُنہٕ فِکرے تَران۔ مےٚ چھِ وٕچھمٕژ خانٛدارِنۍ، مگر ژےٚ ہِش تہِ چھَم نہٕ وٕچھمٕژ کٕہٕنۍ تہِ۔ بوٗزتھا، نہ چھُے ژےٚ ادب، نہ چھُے ژےٚ احترام۔ بوٗزتھا، ژےٚ سۭتۍ نہٕ بہٕ زَن أتھی یِوان۔ وٕنہِ تہِ چھَکھا ژٕ کُرسی پٮ۪ٹھٕے بِہِتھ، زَن چھَکھ مہارانی ژٕ بِہِتھ۔ دوٚپمَے وۄتھ، وۄتھ، گۄڈٕ اَن مےٚ آبہٕ بٔڑۍ، مےٚ چھَل کھۄر، پَتہٕ بَناو مےٚ چایہِ کَپ۔ ہاے کیٛاہ گوٚو، ہاے کیٛاہ گوٚو؟ دوٚپمو ہسا، تۄہہِ لوگوٕ بیٚیہِ شراب چیوٚن۔ تۄہہِ کھوٗژِو نا تٔمِس خۄدایَس؟ خۄدا خوف گوٚوا مٔشِتھ؟ سٲنِس تٔمِس نیٚچوِس کیٛاہ حالت گٔیے، سُہ گوٚوٕ تۄہہِ مٔشِتھ؟ یِتسٕے کالَس مٔشرووُ تۄہہِ سٲلِم۔ دوٚپمو حظ، مہربٲنی کٔرِتھ، تُہۍ مہ حظ کٔرِو بیٚیہِ یہِ غلطی بِلکُل تہِ کِہیٖنۍ۔ اللہ تعالیٰ حظ رَٹہِ پگاہ، سُہ حظ ہیٚیہِ بیٚیہِ بدلہٕ۔ دوٚپمو حظ، دوٚپمو مہ کٔرِو یہِ، مہ کٔرِو یہِ۔ مےٚ حظ چھَم پَے، اگر یِژھٕے حالت روٗز، مےٚ چھَم بیٚیہِ نیرُن موٚزوٗرۍ۔ اَسہِ حظ پیٚیہِ یہِ گَرٕ وَرٕ سٲلِم کینٛہہ کٕنُن۔ دوٚپمو حظ، خۄداے سٕنٛدِ پاسہٕ، مَتہٕ کٔرۍتو پنٛنہِ جوٲنی سۭتۍ۔ نیٚچوٗ حظ چھُ لۄکُٹ، سُہ نہ حظ چھُنہٕ وٕنہِ تہِ ٹھیٖک پوٗرٕ کِہیٖنۍ۔ تَلہٕ حظ مہ گِنٛدِو، مہ گِنٛدِو زار، مہ گِنٛدِو زار سانٮ۪ن جوٲنی۔